عیسٲیت چھےٚ مُکمل۔ تِکیٛازِ یُس عیسیٰ علیہ الصلوۃ والسلام، ییٚمِس کُن عیسٲے چھِ وَنان، أسۍ ہسا چھِ عیسیٰ سٕنٛدۍ فالوورس، تٔمۍ عیسیٰ علیہ السلام چھُنہٕ وُنہِ دُنیاہَس منٛز نکاح کوٚرمُت۔ تٔمۍ چھُنہٕ نکاح کوٚرمُتُے۔ تِمن عیساین اگر أسۍ سوال کرہو، اے پننِس پانس عیسائی ونن والیو، تُہۍ اگر نکاح چھِو کران، کٕہٕنٛدِس طریٖقس پٮ۪ٹھ چھِو کران؟ تِکیٛازِ تُہنٛدۍ نبیَن چھُنہٕ نکاح کوٚرمُت۔ تِکیٛازِ سُہ کرِ نکاح، مگر کر کرِ؟ ییٚلہِ سُہ ٲخر زمانس منٛز وسہِ دُنیاہس۔ پتہٕ سوزِ تِمن اللہ تعالیٰ اولاد۔ سردار۔ اور یۄس وۄنۍ خاتوٗنن منٛز سید چھےٚ، سۄ کۄس چھےٚ؟ سیدۃ النساء فی الجنہ فاطمۃ زہرا رضی اللہ تعالیٰ عنہا۔ أمۍ تہِ کوٚر نکاح، مگر ییٚلہِ وٕچھو أمۍ کیٛاہ کوٚر کردار پیش، أمۍ کمہِ آیہِ، کمہِ نظرِ وٕچھ حضرت علی کرم اللہ تعالیٰ وجہ الکریمس، أمۍ کمہِ آیہِ کٔر خدمت؟ ایز خاندارِنۍ کٔمِس؟ حضرت علی کرم اللہ تعالیٰ وجہ الکریمس۔ فرماوان، یہِ فاطمۃ زہرا اکہِ دۄہ در دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر چھِ مایوس، مایوس۔ فرماوان، حال پرٛژھ رسول اللہ صلی اللہ علیہ وسلم فاطمۃ زہراس، اے میٲنۍ دختر، خٲرٕے چھا، کیٛاہ دلیل؟ عرض کوٚرُن، کِہیٖنۍ نہٕ حض میانہِ محبوب، کالہٕ گٔے کیٛاہ تام کتھ کتھ مےٚ تہٕ بیٚیہِ حضرت علی کرم اللہ تعالیٰ وجہ الکریمس درمیان، یعنی بٲژن دۄن درمیان گٔے کیٛاہ تام کتھ، مگر مےٚ حض باسیو میانہِ امہِ کلام سۭتۍ دُکھیو دِل مبارک سیدنا علی کرم اللہ تعالیٰ وجہ الکریم۔ یعنی تِم حض گٔے مےٚ ناراض۔ کیٛاہ تام کتھ حض ؤنۍ مےٚ، تِم حض گٔے مےٚ ناراض۔ مےٚ باسیو تِم گٔے ناراض۔ اچھا، پتہٕ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مگر کالے حض کوٚرُم رٲضۍ پنُن سرتاج حضرت علی کرم اللہ تعالیٰ وجہ الکریم، کالے کوٚرُم رٲضۍ۔ رٲضۍ کِتھ پٲٹھۍ کوٚرتن؟ أکِس روایتس منٛز چھُ آمُت، بہٕ حض ؤژھٕس، مےٚ کٔرۍ پننِس خاندارس أنٛدۍ أنٛدۍ گتھ۔ یہِ حض کوٚر مےٚ یِتھَے پٲٹھۍ خۄش۔ یہِ حض کوٚر مےٚ، أزِچ خاندارِنۍ تہِ کَرٮ۪کھ گَتھ پنٛنِس خاندارَس۔ ہاں؟ میٛانہِ ماجہِ بیٚنہِ آسَن نیٚبٕرۍ کِنۍ بوزان، پنٛنِس خاندارَس کُس مقام چھُ دیُن، پنٛنِس سرتاجَس کُس مقام چھُ دیُن۔ لٮ۪کہٕ کَرنٕچ چھَنہٕ کَتھٕے، بُرٕ بَلہٕ وَننٕچ چھَنہٕ کَتھٕے، بلکہِ اگر خاندار اوسُس ناراض، یہِ گژھِ زانٕنۍ مےٚ چھُ ناراض ذاتِ ذوالجلال حضرت اللہ۔ تہٕ میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، فرماوان عرض کوٚرُن، مےٚ حض کوٚر سُہ کالٕے پتہٕ رٲضۍ۔ فرمووُس رسول اللہ صلی اللہ علیہ وسلمن، اے فاطمہ زہرا، صحیح پٲٹھۍ وَن، وَر چھُیا یاد، رٲضۍ توٚگیا ژےٚ کَرُن علی المرتضیٰ؟ اہن حض میانہِ محبوب۔ نہ تُہۍ سیوٚدُے وَن، رٲضۍ توٚگیا کَرُن؟ اہن حض میانہِ محبوب۔ فرماوان کھڑا گٔے جناب محمد رسول اللہ۔ ژٕ فرمونس، اے فاطمہ زہرا، ژٕ چھکھ پٔزۍ پٲٹھۍ جنتٕچن خاتوٗنن ہُنٛد سردار۔ مگر یُس ژےٚ ووٚنُتھ کہِ مےٚ گوٚو کالہٕ پنُن خاندار ناراض، اگر ژےٚ سُہ ناراضی روزیوے، رٲضۍ تجوے نہٕ کرُن کینٛہہ، تیُتھ کال کریو ژےٚ انتقال، مگر رٲضۍ آسی نہٕ پنُن خاندار۔ اگر ژےٚ یُتُے کال کریوتھ انتقال، مگر رٲضۍ آسی نہٕ ژےٚ پنُن خاندار توٚگمُت کرُن۔ اور گوٲہی چھُ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اے فاطمہ زہرا، بہٕ پرہا نہٕ چون نمازِ جنازہ کِہیٖنۍ۔ أمِس اوس خطاب میوٗلمُت سیدۃ النساء فی الجنہ۔ أمِس اوس خطاب دیُتمُت خدایَن تہِ بیٚیہِ خدایہِ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ مگر یوٗت کٔرِتھ تہِ فرمووُس نبی صٲبن، اگر نہٕ ژےٚ خاندار آسی رٲضۍ توٚگمُت کرُن، یوٗت کال اگر ژےٚ انتقال کریو یوت، نبی پرِ ہا نہٕ چون نمازِ جنازہ۔ کیٛاہ مقام چھُ أمِس خاندارس؟ أمِس خاندارنہِ کیٛاہ چھُ سمجھُن پنُن خاندار؟ تاکہِ نفلی عبادت اگر کرٕنۍ آسٮ۪س، نفلی عبادت، فرضی نہٕ کینٛہہ، نفلی عبادت۔ نفلی عبادتس منٛز یی نفلی روزٕ۔ اکھ گوٚو فرضی روزٕ، ماہِ رمضان چہِ روزٕ، تِم چھِ درنہِ، تِکیٛازِ یہِ چھُ رۄب سُنٛد حُکُم، یہِ چھُ فرض۔ نفلی روزٕ، یِمن نفلی روزٕ کٔمۍ سٕنٛدِ خٲطرٕ تھاوو أسۍ؟ یہِ چھُنہٕ رۄب سٕنٛدِ خٲطرٕ تھاوُن۔ اگر نہٕ زن امیُک چھُ حُکُم رۄبن کوٚرمُت کِہیٖنۍ، مگر تھاوو، یہِ روزٕ تھاوو أسۍ، مگر تھاوو کٕہٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ چھُنہ عمل ہر کانٛہہ کرٕنۍ۔ نفلی نماز پرو أسۍ، یعنی نفل نماز گوٚو فرض علاوٕ یہِ کینٛژھا پرو أسۍ۔ یہِ تہِ کٕہٕنٛدِ خٲطرٕ پرو أسۍ؟ رۄب سٕنٛدِ خٲطرے۔ اتھ تہِ ما شریٖک أسۍ بناوُن کٕہٕنۍ؟ نفلی عبادت اگر أمِس خاندارنہِ تھاوٕنۍ آسہِ، أکِس مستوٗراتہِ کَرٕنۍ آسہِ نفلی عبادت، یوٚت کال نہٕ خاندار دِیَس اجازت، تیوٗت کال ہیٚکہِ نہٕ نفلی عبادت تہِ کٔرِتھ۔ اکھ خاندارِنۍ ہیٚکہِ نہٕ پننِس خاندارس ورٲے نفلی روزٕ تھٲیِتھ۔ وۄنۍ کوٗتاہ مقام چھُ پننِس خاندارس؟ یعنی خدایس ؤسِتھ چھُ أمِس خاندارنہِ پنُن خاندار۔ فرمو رسول اللہ، فرمووُکھ، اگر أسۍ خدایس پتہٕ کٲنٛسہِ انسانس سجدٕ کرنُک حکم دِمہٕ ہاو، تیٚلہِ اوس خاندارنہِ پننِس خاندارس۔ گوٚو خدایس پتہٕ اگر کٲنٛسہِ سجدٕ کرنُک حکم چھُ، آسہِ ہا دیُتمُت، اسلامن اجازت آسہِ ہا دیُتمُت، تیٚلہِ اوس خاندارنہِ کرُن پننِس سجدٕ کرُن۔ یہِ چھُ کٔمۍ سٕنٛز شان؟ یہِ چھُ بنٛدٕ سٕنٛز شان، مگر کرٕنۍ کٔمِس چھِ؟ رۄبس۔ سجدٕ کرٕنۍ چھِ بنٛدٕ سٕنٛز شان، یہِ چھُنہٕ رۄب سٕنٛز شان۔ سجدٕ ہیٚکہِ بنٛدَے کٔرِتھ، مگر کرٕنۍ کٔمِس چھَس؟ کرُن کٔمِس چھُ سُہ سجدٕ؟ رۄبس۔ سجدٕ ہٮ۪کو صرف رۄبس کٔرِتھ۔ مگر نبی صٲب دوٚپ، فرماوان، اگر اجازت بہٕ دِمہٕ ہا، تیٚلہِ اوس خاندارنہِ پننِس خاندارس۔ گوٚو خاندار رۄبس ؤسِتھ چھُ خاندارنہِ پنُن خاندار۔ از کیٛاہ کوٚر اَسہِ؟ از گوٚو خلط پلط سٲرسٕے۔ نہ چھُ خاندارسٕے پتہ خاندارنہِ کیٛاہ حقوٗق چھِ، نہ چھُ خاندارنہِ پتہ خاندار سٕنٛدۍ کیٛاہ حقوٗق چھِ، اور اَمہِ کیٛاہ میوٗل اَسہِ؟ اَتہِ گژھو نا پھل کینٛہہ لَبٕنۍ۔ اہن حظ، اگر پوش وَوو، پوشی تُلو نا، اگر کٔنٛڈۍ وَوو، کٔنٛڈی تُلو۔ اگر حقوٗقن ہٕنٛز دۄشوٕنی پتہ آسہِ ہا، اگر خاندارس پتہ آسہِ ہا خاندارنہِ کیٛاہ حقوٗق چھِم، اگر خاندارنہِ پتہ آسہِ ہا خاندار سٕنٛدۍ کیٛاہ حقوٗق چھِم، اور یِم کرہن کوٗشش یِم ادا کرنٕکۍ، اور اتہِ لبہن یِم پھل کیٛاہ؟ ماے محبت، الفت، لڑٲے جھگڑٕ آسہِ ہا نہٕ اتھ گرس منٛز۔ ییٚلہِ وۄنۍ دۄشوے چھِ لا علم، یا چھُکھ علم مگر اتھ تحت چھِنہٕ پنٕنۍ زندگی یژھان گُزارٕنۍ، یِم چھِ انان مغربیت، یِم چھِ مغربیتس کُن گٔمٕتۍ۔ یا فلٲنۍ جایہِ کیٛاہ چھُ، ہُتہِ کیٛاہ چھُ، ییٚتہِ کیٛاہ چھُ، یِم چھِ یِہوٚے طریٖقہٕ یژھان انُن۔ تیٚلہِ چھُ تتھ منٛز چھِ بربٲدی، تتھ منٛز چھَنہٕ کامیٲبی۔ کامیٲبی اگر ضروٗرت چھِ، تیٚلہِ چھِ اَسہِ چوٗمٕنۍ نبی صٲبٕنۍ پایہِ مبارک۔ بس، ٲخری کتھ۔ کامیٲبی زینہٕ پٮ۪ٹھ یوٚت کال لحدِ منٛز أسۍ کھۄر والو، اتھ زندگی اندر أکِس أکِس قدمس پٮ۪ٹھ اگر أسۍ بناوو رہبر تہٕ رہنما محمد رسول اللہ، بس أسۍ چھِ کامیاب۔ اَسہِ میلہِ انشاءاللہ الرحمن صرف امن۔ اَسہِ میلہِ امن۔ سانٮ۪ن گرن منٛز آسہِ تیٚلہِ بے سکوٗنی، صرف سکوٗن انشاءاللہ۔ مگر اگر أسۍ یعنی أسۍ اَمہِ ٹریک پٮ۪ٹھ بۄن ؤتھۍ، اگر أسۍ بدل کانٛہہ بنوو پنُن زیُٹھ، اگر أسۍ بدل کانٛہہ بنوو پنُن ماڈل، اور تیٚلہِ چھُ تتھ سۭتی کہِ تیٚلہِ چھِ بربٲدی، تتہِ چھِنہٕ تیٚلہِ کامیٲبی، تتہِ چھِ بربٲدی۔ تہٕ بہرحال انشاءاللہ عزیزو، یِم وۄنۍ بے نکاح چھِ، تِم تہِ تھاوَن خیال، اور یِم با نکاح چھِ، کوٗشِش کرو أسۍ پننٮ۪ن گرن اندر سکوٗن اننٕچ۔ اور سکوٗن کمہِ سۭتۍ یِیہِ؟ دوا کیٛاہ چھُ اتھ؟ اطاعت محمد نبی صٲبٕنۍ اطاعت۔ اہن حظ، یا تہِ گوٚژھ نا کانٛہہ چیٖزا آسُن، کانٛہہ کٲمہ آسٕنۍ سۄ، یتھ منٛز نہٕ اَسہِ نبی صٲبن رہبری کٔرمٕژ آسہِ ہا۔ أسۍ ٲسۍ مجبوٗر کوٚت گژھنہٕ خٲطرٕ؟ بدل کٲنٛسہِ نِش گژھنہٕ خٲطرٕ۔ مگر سُہ نَے چھُنہٕ کانٛہہ موقعے، ییٚتٮ۪ن نہٕ نبی صٲبن اَسہِ رہبری کٔرمٕژ۔ اہن حظ، کرِ ہا وٕنکیٚنُک نوجوان، یہِ کرِ ہا أکِس کم عمرِ سۭتۍ، کورِ سۭتۍ نکاح، یۄس نا أمِس پننہِ کھۄتہٕ کم عمر آسہِ ہا۔ کرِ ہا تٔمِس سۭتۍ نکاح، دَپہِ ہا، مےٚ کِتھ پٲٹھۍ چھُ أمِس سۭتۍ پیش یُن؟ دِیہِ ہا اسلامس نظر، اَتہِ آسہِ ہا نہٕ، نعوذ باللہ من ذالک، اَتہِ آسہِ ہا نہٕ یہِ طریٖقے۔ نہ، یہِ طریٖقہٕ تہِ چھُ اَتہِ۔ تِکیٛازِ نبی صٲب، یِمو کوٚر عائشہ صدیقہ رضی اللہ تعالیٰ سۭتۍ نکاح، یۄس تَمہِ ساتہٕ 9 ؤرِش ٲس۔ تٔمِس سۭتۍ کِتھ پٲٹھۍ، کُس کردار اوس رسول اللہ صلی اللہ علیہ وسلم؟ اور ییٚمہِ ساتہٕ پننہِ کھۄتہٕ بٔڑ آسہِ أمِس خاندارس پنٕنۍ خاندارِ، تَمہِ ساتہٕ کِتھ پٲٹھۍ چھُس پیش یُن؟ یہِ تہِ چھُ طریٖقے محمد، یہِ تہِ چھُ اَسہِ میلان از سیٖرتِ محمد۔ یعنی سُہ چھُنہٕ کانٛہہ طریٖقے۔ ہاں، اگر باقٕے یِم وٕنکیٚن نوجوان اسلام ترٲوِتھ عیسٲیتس کُن گژھان چھِ، بہٕ چھُسو وٕنکیٚن ونان، عیسٲیت چھِ وُنہِ نامُکمل، سۄ چھَنہٕ مُکمل وُنہِ کِہیٖنۍ۔ عیسٲیت چھےٚ نہٕ مُکمل، تِکیٛازِ یُس عیسیٰ علیہ الصلوۃ والسلام، ییٚمِس کُن عیسٲے چھِ ونان، أسۍ ہسا چھِ عیسیٰ سٕنٛدۍ فالوورس، تٔمۍ عیسیٰ علیہ السلام چھُنہٕ وُنہِ دُنیاہَس منٛز نکاح کوٚرمُت۔ تٔمۍ چھُنہٕ نکاح کوٚرمُتُے۔ تِمن عیساین اگر أسۍ سوال کرہو، اے پننِس پانس عیسائی ونن والیو، تُہۍ اگر نکاح چھِو کران، کٕہٕنٛدِس طریٖقس پٮ۪ٹھ چھِو کران؟ تِکیٛازِ تُہنٛدۍ نبیَن چھُنہٕ نکاح کوٚرمُت۔ تِکیٛازِ سُہ کرِ نکاح، مگر کر کرِ؟ ییٚلہِ سُہ ٲخر زمانس منٛز وسہِ دُنیاہس، پتہٕ سوزِ تِمن اللہ تعالیٰ اولاد۔ وۄنۍ ونہو أسۍ تِمن عیساین، وۄنۍ ییٚلہِ تۄہہِ نکاح کوٚروٕ، مگر وۄنۍ چھُو تۄہہِ اولاد، یِمن اولادن کمہِ آیہِ چھِ تربیت کرٕنۍ، یہِ ہیٚچھنایہِ ہا نبی۔ مگر یُس تۄہہِ چھُو نبی، تٔمۍ چھُنہٕ وُنہِ، تٔمِس چھِنہٕ اولاد وُنہِ رۄبن سوٗزمٕتۍ۔ مگر اَسہِ دیُت تیُتھ نُنہٕ بون رۄبن جناب محمد رسول اللہ، یِمن اولاد تہِ دِتۍ رۄبن، یِمو نکاح تہِ کٔرۍ، أڑۍ نکاح کٔرِکھ تِمن خاتوٗنن سۭتۍ یِم عمرِ لحاظ آسہٕ بجہِ، کینٛہہ نکاح کٔرِکھ تِمن سۭتۍ یِم عمرِ لحاظ آسہٕ پانس کھۄتہٕ لۄکچہِ۔ گوٚو ہر کُنہِ موڑس پٮ۪ٹھ امہِ نکاح نٮ۪بر تہِ ییٚلہِ وٕچھو أسۍ، سُہ چھُنہٕ کانٛہہ مقامٕے یتھ مقامس پٮ۪ٹھ نہٕ اَسہِ رہبری تہٕ رہنمٲیی چھُ کران محمد۔ تہٕ لہذا میانیو عزیزو، امہِ پتہٕ تہِ ییٚلہِ أسۍ امہِ ٹریک پٮ۪ٹھ بۄن وسو، امہِ پتہٕ تہِ ییٚلہِ أسۍ یہِ طریٖقہٕ ترٛاوو، تیٚلہِ بوٗزِو، تیٚلہِ چھِ ناکٲمی، تیٚلہِ چھِ ناکام تِم لوٗکھ، اور تِم لوٗکھ گٔے تہِ ناکام، یِمو ترٛوو دامنِ جناب محمد رسول اللہ۔ تہٕ میانیو عزیزو، وٲحد علاج چھُ وٕنکیٚن کِس دورس اندر موجودہ یِم نوجوانن اندر یۄس پستی چھےٚ، موجودہ دورس اندر یۄس پستی چھِ مُسلمانن، اتھ چھُ وٲحد سے وٲحد علاج، اتھ چھُ رٹُن دامنِ جناب محمد رسول اللہ مضبوٗطی سان، اتھ چھِ شاہ اڑمو سۭتۍ تھپھ کرٕنۍ۔ سب جو یُتھ کینٛژھا اسہِ چھوٗٹہِ پننہِ اتھٕ منٛز، یہِ کینٛژھا اسہِ پننہِ اتھٕ منٛز ژلہِ، ژلہِ، مگر ژلُن گوٚژھ نہٕ دامنِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ أستعيذ بالله من الشيطان الرجيم. بسم الله.